معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھِ بنان تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمینن أسۍ یتھ جامعہس اندر جمع کٔرۍ۔ اور اللہ تعالیٰ بوٗزِن سون جمع گژھُن، تھٲیِن پننہِ بارگاہہِ اندر قبوٗل۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور امہِ پتہٕ کٔر مےٚ سۄے آیہ مبارکہ تلاوت، یۄس مےٚ پٔتمِس خطبس اندر تلاوت کرے، یتھ ضمنس اندر، ییٚمہِ کِس روشنی اندر اسہِ تھوڑا بہت کینٛہہ گُزٲرِشات کرے تُہنٛدِس خدمتس اندر۔ اور از تہِ کرو کوٗشش أتھۍ آیتس مطابق، أتھۍ آیتس تحت پکناوو پنُن کینٛہہ گُزٲرِشات، تھاوو تُہنٛدِس خدمتس اندر بیٚیہِ تہِ یتھ کم تہٕ قلیل وقتس اندر۔ یعنی ییٚلہِ اکھ بندٕ توکل چھُ کران اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ، ییٚلہِ اکھ بندٕ مکمل توکل چھُ کران اللہ تعالیٰ ہس پٮ۪ٹھ، ییٚلہِ اکھ بندٕ ایمان چھُ انان خدایس تہٕ بیٚیہِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ، اور ہر کُنہِ حالس اندر، ہر کُنہِ معاملس اندر بنایہِ پنُن حٲکِم خدایس تہٕ بیٚیہِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلم، تٕہنٛدۍ تمام کار چھُ شہران حضرت اللہ جل شانہ۔ تٔمِس چھُ ہر حالتس اندر حفاظت کران ذات ذوالجلال حضرت اللہ جل شانہ۔ پتہٕ چھِ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ وسیٖلہٕ ذرایع، یِم تٔمِس پتہٕ مدد کران۔ دراصل چھُ آسان یہِ مدد کٔمۍ سُنٛد؟ رۄبہٕ سُنٛد۔ چھا؟ یِتھ پٲٹھۍ اللہ تعالیٰ چھُ کٲنٛسہِ بٮ۪مارس شفا بخشان، مگر بظٲہِر چھُ گژھان سُہ ڈاکٹرس نِش، سُہ چھُ دوا کھٮ۪وان، دَپان، "بہٕ ہسا گوس فلٲنۍ ڈاکٹرس نِش، اَدٕ تٔمۍ دیُت مےٚ دوا تہٕ مےٚ گٔے تَمہِ دوا سۭتۍ۔" تَمیُک معنی گوٚوا شفا چھُ ڈاکٹرس اَتھِ؟ نہ، حقیٖقی شفا کرن وول چھُ حضرت اللہ جل شانہ۔ مگر یہِ چھُ ذٔریعہٕ، یہِ چھُ اسباب، یہِ چھُ سبب، اور ییٚلہِ یِم سببن ہُنٛد جمع گوٚو اسباب۔ توے رۄب چھُ مسبب الاسباب۔ رۄب کیٛاہ چھُ؟ مسبب الاسباب۔ یِتھے پٲٹھۍ چھُ کانٛہہ شخص کُنہِ مُصیبتس منٛز آسان، أمِس چھُ بظٲہِر بیٛاکھ اِنسان یِوان اکار بکار، دَپان، "اگر نہٕ مےٚ فلٲنۍ شخص تَتھ مُصیبتس منٛز بکار یی ہا، خبر کیٛاہ کرِ ہے، خبر کیٛاہ آسہِ ہے مےٚ سۭتۍ حال گوٚمُت۔" دراصل أمِس چھُ اَمہِ مُصیبت منٛز کران کُس؟ رب العالمین۔ مگر ہُہ چھُ بنان ذٔریعہٕ، ہُہ چھُ بنان ذٔریعہٕ۔ یِتھے پٲٹھۍ چاہے کانٛہہ کٲنٛسہِ ؤلیَس نِش گژھِ، ؤلی خۄدایَس نِش گژھِ، چاہے کٲنٛسہِ کانٛہہ مدد منٛگہِ دُنیٲوی اعتبار، مےٚ کر تہٕ کُنہِ کامہِ منٛز، فلٲنۍ کامہِ منٛز مدد، اَمیُک معنی گوٚو نہٕ أسۍ چھِنہٕ خۄدایَس شریٖک ٹھہراوان کینٛہہ۔ اَصلی چھُ مدد کرن وول خۄدٕے آسان، مگر خۄدا وَسہِ نہٕ سیٚدِ سیوٚد تہٕ کرِ أمِس اَمہِ مُصیبت منٛز یَلہٕ۔ نہ، اللہ تعالیٰ ہن چھُ اَمہِ خٲطرٕ ذٔریعہٕ تہٕ وسیٖلہٕ بنٲومٕتۍ۔ یہِ چھِ تِژھٕے ہِش کتھا، کائناتُک نظام چلاون وول چھُ حضرت اللہ جل شانہ۔ اتھ منٛز اگر کٲنٛسہِ کینٛہہ شک تہٕ شُبہ آسہِ، سُہ چھُنہٕ مومن، سُہ چھُنہٕ مُسلمان کِہیٖنۍ، بلکہِ تمامن گژھِ یقیٖن آسُن، یقیٖن کامل آسُن، آفتاب ٹایمس پٮ۪ٹھ کھسُن تہٕ ٹایمس پٮ۪ٹھ وسُن، کائناتُک نظام چلُن، یہِ چھُ سورُے چلاوان حضرت اللہ جل شانہ۔ مگر یہِ ذمہٕ دٲری آفتاب کھالُن تہٕ والُن، روٗد ترٛاوُن، ہاں، پنہٕ ؤتھٕر اورٕ یورٕ ہِلراوُن، یہِ چھُ رۄبٕے کران، مگر اتھ چھِنہٕ تھٲومٕتۍ، یہِ چھِنہٕ کٲم تھٲومٕژ ذمہٕ دٲری کینٛژن فرشتن، یہِ چھِنہٕ کینٛژن فرشتن یہِ کٲم تھٲومٕژ بٲگرِتھ۔ امیُک معنی گوٚو خۄدایس چھَنہٕ، نہ، خۄدٕے چھُ سورُے کینٛہہ کران، مگر یہِ چھَنہٕ کینٛژن یہِ کٲم تھٲومٕژ بٲگرِتھ۔ ٹھیٖک چھا؟ تہٕ بہرحال، یِم ہسا آیے یِمے، کٔمٕس؟ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمۍ سُنٛد تذکر کران ٲسۍ پٔتمِس خطبس اندر۔ أمِس آیے یِمے فرشتہٕ اتھ نارس اندر۔ ییٚلہِ نمروٗد لعینن سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام نارس اندر ترٛوو، أمِس چھِ یِمے، یِمن اللہ تعالیٰ ہن یہِ ذمہٕ دٲری تھٲومٕژ، مدد کرنٕچ ذمہٕ دٲری چھِ تھٲومٕژ۔ یِمے فرشتہٕ سوٗزۍ رۄبن، دوٚپُس، تُہۍ گٔژھِو أمِس دٔپِس، أسۍ کرو ژےٚ مدد، أسۍ کرو ژےٚ مدد۔ مگر أمۍ سُنٛد ایمان اوس تھوٚد ایمان، کیٛازِ نبیَن ہُنٛد ایمان تہٕ اُمتی سُنٛد ایمان ما گژھِ برابر؟ تُہۍ چھِو کتھ فِکرِ تران؟ نبی سُنٛد ایمان تہٕ اُمتی سُنٛد ایمان گژھِ نہٕ برابر۔ نبی چھُ آسان عام انسانو، مومنو کھۄتہٕ تھوٚد۔ نبی۔ أمۍ اوس اَمہِ آیہِ توکل کوٚرمُت خۄدایَس سۭتۍ۔ دوٚپنَس، "تُہۍ کٔمۍ سوٗزوٕ؟" یِمو کوٚر عرض، "أسۍ ہا سوٗزۍ تٔمۍ پروردگارن۔ أسۍ سوٗزۍ تٔمۍ پروردگارن۔" أمۍ فرمووُکھ واپس، دوٚپنَس، "تیٚلہِ چھَنہٕ مےٚ تُہٕنٛز ضروٗرت، مےٚ کَرِ سُہ مدد خۄدا پانَے۔" اللہ تعالیٰ ہس آیہِ یہِ ادا پسند۔ اللہ تعالیٰ ہن فرموو نارس، دوٚپنس، "قلنا یا نار کونی بردا وسلاما۔" اے نار، ژٕ گژھ ٹھنڈٕ، بردا، ٹھنڈٕ گژھ، وسلاما، مگر ٹھنڈٕ گٔژھِتھ گٔژھِتھ تیوٗتاہ سلامتی وول بٔنۍ زِ، یعنی تیوٗتاہ ٹھنڈٕ تہِ گٔژھۍ زِ نہٕ کینٛہہ، کیٛازِ ییٚلہِ ٹھنڈٕ وننہٕ آو کُنہِ چیٖزس، نارس، یہِ ہاوِ پوٗرٕ پنٕنۍ ٹھنڈک۔ یہِ آیہِ تیٖژاہ پنٕنۍ ٹھنڈک، یۄس ٹھنڈک نہٕ پتہٕ انسان چھُ کران برداشت۔ مثلاً ییٚتہِ چھُ اَسہِ آسان چِلَے کلان، اتھ منٛز چھُ یہِ موسم ہاوان پوٗرٕ پنٕنۍ ٹھنڈک اَسہِ، سُہ چھُنہٕ أسۍ کران برداشت۔ تَمہِ ساتہٕ چھِ اَسہِ پٮ۪وان پتہٕ وٕشنیرٕچ ضروٗرت۔ گوٚو اَسہِ منٛز چھُنہٕ سۄ کیپیسٹی کہِ أسۍ کرو تیوٗتاہ سرد تہِ برداشت تہٕ زیادٕ گرم تہِ برداشت، بلکہِ اَسہِ گژھِ آسُن تیُتھ موسم یَتھ منٛز نہٕ زیادٕ گرمی آسہِ، نہ زیادٕ سردی آسہِ۔ اَتھ نارَس تہِ آو یی وَننہٕ بردن، ژٕ بَن ٹھنڈٕ، مگر تیوٗتاہ ٹھنڈٕ وسلامن، مگر بیٚیہِ بَن سلامتی وول۔ نہ بَن تیوٗتاہ گرم، ییٚمہِ گرمہٕ سۭتۍ یُس گرمی نہٕ برداشت ہیٚکہِ کٔرِتھ ابراہیم علیہ السلام، ییٚمہِ سۭتۍ تکلیف واتہِ ابراہیم علیہ السلامس، اور نہ بَن تیوٗتاہ سرد، ییٚمہِ سردی سۭتۍ تہِ تکلیف واتہِ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ مگر رسول اللہ صلی اللہ علیہ وسلم ربن کوٚر بیان اتھ نارس حکم، اے نار، ژٕ بن میٲنِس تٔمِس بندٕ سٕنٛدِ خٲطرٕ سلامتی وول، ییٚمۍ مےٚ پٮ۪ٹھ توکل گوٚنٛڈ، ییٚمۍ ہر کُنہِ غمس تہٕ ہمس منٛز بہٕ یاد تھوونس، ژٕ بن تُہنٛدِ خٲطرٕ سلامتی۔ مثلاً ژٕ بن ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ سلامتی وول نار۔ مگر رسول اللہ صلی اللہ علیہ وسلم کرن بیان، فرماوان، تٔمِس شخصس پٮ۪ٹھ تہِ نار حرام۔ یہِ گوٚو دُنیٲیی نار، یُس نار ابراہیم علیہ السلامن حرام کوٚر کٔمِس پٮ۪ٹھ؟ یُس ربن حرام کوٚر ابراہیم علیہ السلامس پٮ۪ٹھ، کیٛازِ أمۍ گوٚنٛڈ توکل خدایس سۭتۍ۔ مگر اَسہِ دِژ بشارت جناب محمد عربی صلی اللہ علیہ وسلم، فرمووُن، تٔمِس شخصس پٮ۪ٹھ تہِ نار حرام، ییٚمۍ ایمان کِس حالتس اندر کوٚر دیٖدارِ محمد رسول اللہ۔ بیٚیہِ تٔمِس شخصس پٮ۪ٹھ تہِ نارِ جہنمُک نار حرام، ییٚمۍ ایمان کِس حالتس منٛز تٔمۍ سٕنٛز کٔر زیارت، تٔمۍ سُنٛد کوٚر دیٖدار، ییٚمۍ کٔر زیارت جناب محمد عربی صلی اللہ علیہ وسلم۔ شرط چھُس مسلماً نصرانی۔ یُس گۄڈٕ مُسلِم آسہِ، مُسلمان آسہِ، ورنہ وُچھ رسول اللہ صلی اللہ علیہ وسلم کٲفرو تہِ، ابو جہلن تہِ وُچھ۔ سُہ گوٚو پتہٕ بدل اکھ چیٖز، ابو جہلن وُچھا رسول اللہ صلی اللہ علیہ وسلم کِنہٕ تٔمۍ وُچھ بیٚیہِ کینٛہہ؟ اتھ چھُ مولانا روم أکِس جایہِ لیکھان، دپان، ابو جہلن، ابو لہبن، تِمو وُچھ نہٕ رسول اللہ صلی اللہ علیہ وسلم، تِمو وُچھ محمد بن عبداللہ۔ کیٛازِ تِم ٲسۍ تَمے نظرِ وٕچھان کٔمِس؟ رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمۍ اکھ وٕچھ رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ اوٚنُن أہٕنٛدِس مرتبس پٮ۪ٹھ تہِ ایمان۔ یعنی یہِ چھُنہٕ سون محبوب علیہ السلام، یہِ چھُنہٕ أکِس ماجہِ ہُنٛد نیٚچوُے یوت کینٛہہ، یہِ چھُنہٕ أکِس مٲلۍ سُنٛد اولادٕے یوت کینٛہہ، یہِ چھُ رۄب سُنٛد محبوب پیغمبر جناب محمد۔ ییٚمۍ اَمہِ آیہِ مون جناب محمد عربی، تٔمی مون اصل جناب محمد۔ ییٚمۍ خٲلی یُتُے یوت تہِ ووٚنمُت آسہِ کہِ نبی چھُ جناب محمد عربی، مگر ختم نبی نہٕ آسٮ۪کھ نہٕ مونمُت، سُہ تہِ چھُنہٕ صحیح مُسلمان، سُہ چھُیی نہٕ مومن، سُہ چھُیی نہٕ مُسلمان۔ تِکیٛازِ اَسہِ چھُ نبی رحمت صلی اللہ علیہ وسلم سۭتۍ سۭتۍ یہِ کَتھ تہِ مانٕنۍ کہِ ٲخری پیغمبر چھُ، خاتم النبیین چھُ محمد۔ یہِ پیٚیہِ وقتٕچ ضروٗرت اَسہِ، ورنہ ییٚمہِ ساتہٕ اگر أسۍ وٕنکیٚنَس کانٛہہ شخص آسہِ مُسلمان بناوُن، مُسلمان بَنہِ۔ اَسہِ چھُ لٲزمن تٔمِس یہِ تہِ وَنُن کہِ ژٕ پَر یہِ ہن تہِ کہِ خاتم النبیین چھُ محمد رسول اللہ۔ سُہ گژھِ اَتھ کَتھِ پٮ۪ٹھ تہِ ایمان اَنُن۔ ورنہ وٕنکٮ۪ن چھِ تِم تہِ کینٛہہ، سۄ تہِ اَکھ جماعت اَکھ، یِمن قادیٲنی وَنان چھِ، مرزٲیی، تِم تہِ چھِ مانان نبی رحمت صلی اللہ علیہ وسلم چھِ پیغمبر، مگر خاتم النبیین چھِنہٕ مانان۔ گوٚو ہُمن تہٕ اَسہِ گژھِ فرق۔ أسۍ گژھو ثٲبِت تہِ دِنۍ فرق کٔرِتھ۔ أسۍ تہٕ تِم گژھو نہٕ برابر۔ قٲدیٲنۍ تہِ چھِ مانان رسول کریم صلی اللہ علیہ وسلمس نبی، رۄبہٕ سُنٛد ٹوٹھ پیغمبر۔ أسۍ تہِ چھِ مانان۔ مگر تِمن تہٕ اَسہِ فرق کیٛاہ چھِ؟ فرق چھِ یِژٕے کہِ تِم چھِنہٕ نبی رحمتس خاتم النبیین مانان، مگر أسۍ چھِ مانان نبی رحمتس اول تہِ، ٲخر تہِ، ظٲہر تہِ تہٕ بٲطن تہِ۔ یہِ گژھِ یاد تھاوُن۔ تِکیٛازِ یُس رۄبن کوٚر بیان پانس مُتعلق تعریٖف قرآنس اندر، "هو الاول والآخر والظاہر والباطن وهو بكل شيء عليم"۔ چھِ قرآنٕچ آیت۔ مگر شیخ عبدالحق محدث دہلوی کرن بیان مدارج النبوتس اندر اتھ آیتس تفسیٖر۔ فرمان، اگر یہِ چھُ اکہِ اندٕ اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ دلالت کران کہِ سُہ خدا چھُ اول تہِ، "هو الاول والآخر والظاہر والباطن وهو بكل شيء عليم"۔ ہر کُنہِ چیٖزُک علم تھاون وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ اول تہِ چھُ تہٕ ٲخر تہِ چھُ، ظٲہر تہِ چھُ تہٕ یہِ چھُ کٔمۍ سُنٛد تعریٖف؟ یہِ چھُ کٔمۍ سُنٛد صفت؟ رۄب سُنٛد۔ مگر یہِ دَپان ییٚتٮ۪ن یہِ رۄب سُنٛد صفت چھُ، رۄبن پانس مُتعلق چھِ یہِ آیت کٔرمٕژ بیان۔ رۄب سٕنٛز ذات ییٚتٮ۪ن نٔنۍ چھِ اَتھ آیتس منٛز نیران، تَتٮ۪ن چھُ یہِ تعریٖفِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَتٮ۪ن چھُ یہِ تعریٖفِ جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ بہرحال میانیو عزیٖزو، یُس اَمہِ آیہِ مومِن آسہِ، اَمہِ آیہِ ییٚمۍ ایمان اوٚنمُت آسہِ، فرماوان تَمہِ پتہٕ آسن ایمان کِس حالتس اندر ظٲہری طور کوٚرمُت دیٖدارِ جناب محمد عربی، ایمان کِس حالتس اندر خاتم النبیین مٲنِتھ، مسلم بٔنِتھ آسن دیٖدار کوٚرمُت، زیارت کٔرمٕژ جناب محمد عربی صلی اللہ علیہ وسلم۔ فرمان ابراہیمس پیوٚو ییٖتیٛاہ تکلیٖف تُلٕنۍ، یوٗتاہ تکلیٖف تُلُن رۄب سُنٛد توحیٖد باپتھ۔ اللہ تعالیٰ ہن کوٚر نارس اعلان، دوٚپُس، "اے نار، یا نار کونی بردا و سلاما علی ابراہیم۔" مگر یُس ہا میون اُمتی، ییٚمۍ ہا اکھ اوٚنُن ایمان خۄدایس تہٕ بیٚیہِ خۄدایہِ سٕنٛدِس رسوٗلس صلی اللہ علیہ وسلم، بیٚیہِ کٔرٕن یِمو ایمان چیو چشمو کوٚرُن دیٖدارِ جناب محمد عربی۔ فرماوان تٔمِس شخصس پٮ۪ٹھ، تٔمِس صحابیس پٮ۪ٹھ یہِ نار حرام، تٔمِس پٮ۪ٹھ چھُ نارِ جہنمُک نار حرام۔ یوٚتُے یوت نہٕ کینٛہہ، بیٚکِس جایہِ شفائی شریفس اندر مولانا قاضی ایازی مالکی کرن بیان، فرمان، "من مس جلدی لم تمسہ النار۔" فرمان، یُس ہا نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس جسم مبارکس سۭتۍ مس گوٚو، رلیو، ییٚمۍ سُنٛد جسم رلیو از جسم مبارک جناب محمد عربی صلی اللہ علیہ وسلم، فرمون، سُہ دزِ نہٕ نارس اندر، سُہ دزِ نہٕ نارس اندر۔ پتہٕ چھُ اتھ واقعہ اکھ انان۔ دپان، بہٕ ہسا گوس اکہِ دۄہ، فرمان حضرت ثابت بنانی کرن بیان۔ یہِ ثابت بنانی اوس حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ شاگرد۔ انس ابن مالک اوس صحابی۔ انس ابن مالک کیٛاہ اوس؟ صحابی رسول صلی اللہ علیہ وسلم۔ بیٚیہِ سُہ صحابی رسول صلی اللہ علیہ وسلم، ییٚمۍ پنُن بچپن اوس گُزورمُت در خدمت محمد۔ 10 وُہُر اوس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ پننہِ ماجہِ تُل تہٕ پیش کوٚرُن در خدمت محمد عربی۔ کوٗتاہ بختہٕ گوٚو صحابی۔ سون بچپن گُزران کمن کمن خرافاتن منٛز، کمن کمن بدعاتن منٛز۔ مگر انس ابن مالک کوٗتاہ بختہٕ گوٚو، أمۍ سُنٛد بچپن، مٲنۍ تو، یہِ چھُ ہوشی سنبھالان۔ کتھ خدمتس اندر؟ در خدمت محمد۔ یُس بچہ ہوش سنبھالہِ در خدمت محمد عربی، تٔمۍ سُنٛد مقام کیٛاہ آسہِ؟ یا یُس بچہ اننہٕ یی گۄڈٕنیتھٕے در دربارِ محمد عربی، تیُتھ کال یی نہٕ أہنٛدِس جسمس منٛز کِہیٖنۍ تہِ غذا واتناونہٕ، اِوٕن کہِ ماجہِ ہُنٛد دۄد تہِ یی نہٕ تیُتھ کال أہنٛدِس دہنس منٛز ترٛاونہٕ کینٛہہ، یوٗت کال نہٕ أمِس بچہِ سٕنٛدِس نفسس منٛز گۄڈٕ واتہِ، أہنٛدِس دہانس منٛز گۄڈٕ واتہِ لعابِ دہنِ جناب محمد۔ یہِ بچہِ کیٛاہ بنہِ؟ یہِ کیُتھ بابرکت بنہِ؟ یہِ کیُتھ بختہٕ بوٚڑ چھُ یہِ اولاد؟ یہِ بچہِ کیُتھ بختہٕ بوٚڑ چھُ؟ یِم ٲسۍ صحابی۔ اکثر صحابی ٲسۍ نا، یِمو پنٕنۍ بچہِ گۄڈٕنیتھٕے ٲسۍ نِوان کوٚت؟ دربارِ محمد عربی۔ اَمہِ پتہٕ ٲسۍ نبی پاک صلی اللہ علیہ وسلم کھٔزٕر تُلان تہٕ یہِ ٲسۍ پننِس دۄہہِ مُبارکس منٛز، مطلب، تناوُل ٲسۍ فرماوان۔ اَمہِ پتہٕ ٲسۍ یہِ اَمہِ کھٔزرُک یہِ رس، پنُن لعاب ٲسۍ ترٛاوان أمِس بچہٕ سٕنٛدِس دہانس منٛز۔ تِمے بنے پتہٕ صحابی، بنے نا تِم تہِ پتہٕ صحابی۔ تِم صحابی تہِ ٲسۍ تہٕ تَتہِ اوس رٕژر نیران، اوس نا؟ اور تِمن منٛز اوس نہٕ پانہٕ ؤنۍ اختلاف۔ تِم ٲسۍ نہٕ اکھ أکِس کُفرُک تہٕ بِدعتُک فتوا دِوان کینٛہہ۔ تہٕ بہرحال، بوٚڑ چیٖز چھُنہ یی، ییٚلہِ اَسہِ بَچَس پنٛنِس تربیت کَرٕنۍ آسہِ، گۄڈٕنٮ۪تھ چھِ ذِمہٕ دٲری أمِس مٲلِس ماجہِ، گۄڈٕنٮ۪تھ گژھِ أمِس حلال رِزق، أمِس بَچَس گژھِ گۄڈٕ حلال رِزق۔ ییٚمہِ سٕے حلال رِزق أمِس بَچَس ووت، ییٚمہِ سُنٛد وجوٗد حلال رِزقہٕ سۭتۍ پَلیو، یِہوٚے بَنہِ مٲلِس ماجہِ ہُنٛد تہِ فرمان بردار، یِہوٚے بَنہِ دیٖندار۔ بہرحال، فرماوان یِہوٚے انس ابن مالک رضی اللہ تعالیٰ عنہ فرمون، ثابت بنانی کرن بیان، أمۍ سٕے اوس شاگرد، أمِس ناو اوس ثابت بنانی، یہِ اوس تابعی۔ کیٛاہ اوس؟ تابعی۔ وۄنۍ چھُ صحابی تہِ، أمِس پٮ۪ٹھ تہِ نارِ جہنم حرام۔ فرمانی جناب محمد عربی، کیٛازِ انس ابن مالکن چھُ کوٚرمُت ڈائریکٹ دیدار محمد عربی، اور أمۍ سُنٛد دیدار کوٚرمُت کٔمۍ؟ ثابت بنانی رضی اللہ تعالیٰ عنہ۔ یِہوٚے ثابت بنانی کرن بیان، فرماوان، بہٕ گوس اکہِ دۄہ در خدمت حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ۔ دعوت تہٕ گوٚو اہتمام، فرماوان، ییٚلہِ دعوت تناول کٔر، امہِ پتہٕ آے دٔج اننہٕ، ییٚمہِ دَجہِ سۭتۍ أسۍ پنُن اَتھٕ صاف کرو۔ فرماوان، ییٚلہِ نزدیٖک انناو، اَتھ اوس تھوڑا مل کھوٚتمُت۔ کیٛاہ اوسُس؟ اَتھ اوس اَتھ دَجہِ مل کھوٚتمُت۔ فرماوان حضرت انس ابن مالکن فرموو پننٮ۪ن گرِکٮ۪ن، یَتھ چھُ مل کھوٚتمُت، یہِ أنِوُن گۄڈٕ صاف کٔرِتھ، اَدٕ کٔرِو مہمانس نِش یہِ دٔج پیش۔ فرماوان، یِم گرِکۍ آے، یِمو تُج یہِ دٔج واپس۔ منٛزٕ گٔے کینٛہہ سیکنڈ، یہِ دٔج آیہِ واپس اننہٕ، صاف تہٕ شفاف گٔژھِتھ۔ فرماوان، ثابت بنانی کران بیان، دپان، مےٚ کوٚر گۄڈٕ یِہوٚے سوال۔ دوٚپمس، اے انس ابن مالک رضی اللہ تعالیٰ عنہ، مےٚ دیٖتو جواب، یتھ دَجہِ اوس مل کھوٚتمُت، مگر تُہۍ نِیِو یہِ صاف کرنہِ، مگر اورٕ آیہِ کینٛژن سیکنڈن یِمن صاف گٔژھِتھ واپس۔ اگر یہِ چھلنہٕ آسہِ آمٕژ، مگر یہِ کپٲرۍ آیہِ چھلنہٕ، یہِ کپٲرۍ آیہِ ہۄکھناونہٕ؟ سوال چھُ، اتھ لگہِ چھلنس تہِ ٹایم، تمہِ پتہٕ چھِ نَیہِ سرٕ ہۄکھناوٕنۍ، تتھ تہِ لگہِ ٹایم۔ اتھ لگہِ کینٛہہ ٹایم، اتھ ہیٚکہِ اوٚڑ گنٹہٕ تہِ لٔگِتھ، اگر گرمٕے گرمٕے تہِ دپو، اوٚڑ گنٹہٕ ہیٚکہِ لٔگِتھ۔ یِم فیسلٹیز آسہٕ نہٕ وٕنکیٚنس کینٛہہ، واشنگ مشین ٲس نہٕ کینٛہہ، اکہِ اندٕ چھلو تہٕ بیٚیہِ اندٕ ہۄکھناوو۔ یہِ سسٹم اوس نہٕ کینٛہہ، توے کوٚر أمۍ پننہِ دورٕ مُطابق سوال، یہِ کر آیہِ چھلنہٕ تہٕ یہِ کر آیہِ ہۄکھناونہٕ؟ فرماوان انس ابن مالکن کوٚر بیان، اے ثابت بنانی، گۄڈٕ وۄتھراو ژٕ پنُن اتھٕ، تمہِ پتہٕ کرے بہٕ یہِ واقعہ بیان، یہِ دٔج کیٛاہ چھِ۔ فرماوان، نہ، مےٚ دوٚپمس، بہٕ کتھ مانَے تیوٗت کال۔ یہِ چھُ قاضی عیاض مالکی، مالکی مسلکُک اکھ امام، یہِ کران شفائی شریفس اندر بیان، یہِ واقعہ فرماوان۔ أمۍ ثابت بنانی کران بیان، بہٕ کتہِ مانَے تیوٗت کال، تِکیٛازِ أمِس لٔج پتہ اتھ چھِ کۄس تام نسبت جناب محمد عربیس سۭتۍ صلی اللہ علیہ وسلم۔ فرماوان، انس ابن مالکن لوگ بیان کرُن، فرمونس، اے ثابت بنانی، اے تابعی، اے میانہِ شاگرد، یِتھے پٲٹھۍ یِتھ پٲٹھۍ ژٕ مےٚ نِش دعوتس آکھ، یِتھے پٲٹھۍ کھوٚت مےٚ اَکہِ دۄہ شامہٕ پٔتۍ آفتاب، مےٚ اوٚن گرُن تشریف جناب محمد عربی صلی اللہ علیہ وسلمن۔ یہِ کینٛژھا گرس منٛز اوس، تہِ کوٚر تناول، تہِ کوٚر قبول جناب محمد عربی صلی اللہ علیہ وسلمن۔ امہِ پتہٕ کٔر مےٚ یِہوٚے دٔج پیش در خدمت جناب محمد عربی۔ پنُن یہِ دست مبارک وۄتھروو امے دجہِ سۭتۍ جناب محمد عربی صلی اللہ علیہ وسلم۔ تمہِ پتہٕ پٮ۪ٹھ وُنیُک تام ییٚلہِ تہِ یہِ دٔج چھلنُک مےٚ کُنہِ ساتہٕ موقعہٕ یی، یہِ چھَنہٕ مےٚ آبہٕ سۭتۍ پٮ۪وان صاف کرٕنۍ کینٛہہ۔ ییٚلہِ اَتھ کُنہِ دۄہ مَل چھُ کھسان، بہٕ چھُسَن نارَس منٛز ترٛاوان، مَل چھُ دَزان، دٔج چھَنہٕ دَزان کینٛہہ۔ وجہ کیٛاہ؟ فرمونس، ژےٚ چھُے نا بوٗزمُت زٕہٕنۍ؟ فرمونا جناب محمد عربین، من مس جلدی لم تمسہ نار۔ یُس چیٖز نبی صٲبنِس وجوٗد مبارکس سۭتۍ مس گوٚو، سُہ دَزِ نہٕ قطعاً تہِ نارس۔ دٔج رلے نبی صٲبنِس وجوٗدِ مبارکس سۭتۍ۔ مل چھُ دزان مگر دٔج چھنہٕ دزان کینٛہہ۔ یہِ چھُ مقامِ جناب محمد عربی صلی اللہ علیہ وسلم۔ تلہ میانیو عزیزو، دٔج چھِ دٔجی، أمۍ چھُنہٕ کلمہٕ پوٚرمُت کینٛہہ۔ یہِ کۄس ایمان انہِ؟ ایمان چھُ انُن ژےٚ تہٕ مےٚ۔ دٔج کیٛاہ ایمان انہِ؟ دٔج کم فرٲیض پوٗرٕ کرِ؟ دٔج کم سنت تہٕ وٲجبات کرِ پوٗرٕ؟ دٔج چھِ دٔجی، بے جان چیٖز اکھ چھِ دٔج۔ أمِس پٮ۪ٹھ کم حدوٗد گژھن جٲری؟ أمِس پٮ۪ٹھ کم فرٲیض تہٕ واجبات چھِ؟ أمِس پٮ۪ٹھ ما چھی؟ یِم چھِ ژےٚ تہٕ مےٚ اِنسانس پٮ۪ٹھ۔ تہٕ میانیو عزیٖزو، یہِ گوٚو دَجہِ ہُنٛد حال، کلمہٕ چھُنہٕ پوٚرمُت کینٛہہ۔ یُتُے یوت، مسٕے یوت گوٚو نبی صٲبنِس وجوٗدِ مبارکس سۭتۍ، مگر نارس دزِ نہٕ کینٛہہ، نار چھُس نہٕ زالان کینٛہہ۔ مگر ییٚمۍ وۄنۍ کلمہٕ آسہِ پوٚرمُت، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ آسن کوٚرمُت زیارت محمد عربی، ترمذی چھِ روایت۔ ییٚمۍ مسلمن، یُس گۄڈٕ مسلم آسہِ منرانی، تمہِ پتہٕ وٕچھم، تمہِ پتہٕ کرِ میون دیٖدار۔ فرماوان، سُہ دزِ نہٕ نارس کینٛہہ۔ یا گژھِ سُہ آسُن، ییٚمۍ ایمان کِس حالتس اندر تٔمۍ سٕنٛز کٔر زیارت، ییٚمۍ پننیو چشمو کٔر نبی سٕنٛز زیارت، سُہ تہِ دزِ نہٕ نارس کینٛہہ۔ یا گوٚو وۄنۍ تِمن ہُنٛد حال، مگر یِمو وۄنۍ أزکِس زمانس اندر خوابس منٛز آسہِ کوٚرمُت دیٖدارِ محمد عربی صلی اللہ علیہ وسلم، تِم ہٮ۪کن نہٕ صحابی بٔنِتھ کینٛہہ، مگر اگر ایمان کِس حالتس اندر کوٚرُکھ دیٖدارِ محمد عربی، پتہٕ روٗدۍ مرنہٕ کِس دمس تام ایمانس پٮ۪ٹھ قٲیِم تہٕ دٲیِم، قسم بخدا، تِم چشمہٕ وٕچھن نہٕ جہنمُک تژر کینٛہہ۔ تِکیٛازِ من رآنی فی المنام فقد رآنی لا یتمثل الشیطان بی۔ فرماوان، ییٚمۍ بہٕ خوابس اندر تہِ وٕچھُس، ییٚمۍ خوابس اندر تہِ کٔر دیٖدارِ محمد عربی صلی اللہ علیہ وسلم، تٔمۍ وٕچھ پٔزی پٲٹھۍ جناب محمد عربی صلی اللہ علیہ۔ مگر میانیو عزیزو، بوٚڑ چیٖز چھُ یہِ کہِ ایمانس پننس کر حفاظت۔ یتھ ٲخر زمانس اندر ییٚتٮ۪ن کۭتیاہ چیلنجز چھِ ژےٚ، ییٚتٮ۪ن کۭتیاہ قدمس قدمس پٮ۪ٹھ چھِ چیلنجز، قدمس قدمس پٮ۪ٹھ چھِ رُکاوٹ۔ یتھ رُکاوٹ کِس دورس اندر، یتھ چیلنج کِس دورس اندر گژھی ژےٚ تگٕنۍ پننس ایمانس رٲچھ کرٕنۍ۔ ییٚتٮ۪ن اکھ گوٚو وۄنۍ بے حیٲیی ہُنٛد طوٗفان، یہِ چھُ پننِس أکِس عروٗجس پٮ۪ٹھ ووتمُت، یہِ چھُ أکِس تھٔدِس عروٗجس پٮ۪ٹھ ووتمُت، مگر بیٚیہِ اَنٛدٕ گٔے وۄنۍ تِم آپسی اختلافات، ییٚتٮ۪ن عام انسان چھُ سٮ۪ٹھاہ پریشانِ حال گژھان۔ وۄنۍ مانا ہُمۍ سُنٛد، وۄنۍ مانا ییٚمۍ سُنٛد۔ وۄنۍ ماننا ہُہ پنُن امام، وۄنۍ ماننا یہِ پنُن امام، وۄنۍ ماننا ہُمۍ سٕنٛز تعلیٖم، وۄنۍ ماننا ییٚمۍ سٕنٛز تعلیٖم۔ یعنی اکہِ اَنٛدٕ کرہو کینٛہہ، مگر بیٚیہِ اَنٛدٕ چھُ تمہِ آیہِ یہِ شیطان انسانس کور کٔرِتھ دپان چھُ انسان، بہٕ کیٛاہ کرٕ؟ وۄنۍ کُس مانن برحق، وۄنۍ کُس مانن صحیح؟ کالہٕ چھُس بوزان اکھ دلیٖل، صُبحن چھُس بوزان بیٛاکھ دلیٖل۔ اکھ عام انسان، اکھ عام انسان کیٛاہ، یِم اہلِ علم تھوڑا بہت چھِ، تِم تہِ گٔے پریشان۔ عام انسانن ہٕنٛز چھنہٕ کتھٕے۔ یہِ چھُ وٕنکیٚس سُہ دور چلان۔ توے فرمو جناب محمد عربی صلی اللہ علیہ وسلم، فرموکھ، اگر اکھ انسان صبحٲے نیرِ ایمان کِس حالتس اندر، مگر اورٕ یی کٲفر بٔنِتھ واپس، اورٕ یہِ ہیٚکہِ نہٕ اتھ معاشرس اندر، یہِ ہیٚکہِ نہٕ اتھ دفترس اندر، یہِ ہیٚکہِ نہٕ اتھ کالجس اندر أکِس دۄہس تہِ پننِس ایمانس رٲچھ کٔرِتھ۔ وۄنۍ چھا نیٚبرٕے یوت؟ نہ، نہ، نہ۔ وۄنۍ اگر اورٕ انسان آو صحیح سلامت واپس، ایمان کِس حالتس اندر، کوٚرُن پنُن شام، کوٚرُن ایمان کِس حالتس اندر، مگر راتس چھُ گرے، پننِسٕے کمرس منٛز چھُ، مگر ییٚلہِ صُبحٲے وۄتھِ، یہِ وۄتھِ نہٕ مومِن۔ یا وۄنۍ اگر بازرٕے یوت مانو أسۍ، اتے یوت چھُ اَسہِ ایمانس خطرٕ، اتے یوت چھُ شیطان سُنٛد خطرٕ۔ نہ، نہ، نہ۔ بیان کران جناب محمد عربی صلی اللہ علیہ وسلم، فرمان، نہ، بازرسٕے یوت منٛز چھُنہٕ چٲنِس ایمانس خطرٕ کینٛہہ، چٲنِس گرس منٛز تہِ چھُ چٲنِس ایمانس خطرٕ۔ یہِ چھُ بدل کُس تام چیٖز۔ بیٚیہِ جایہِ فرمووُکھ، ترمذیَس اندر، ابواب الفتنس اندر کوٚرُکھ بیان، کتاب الفتنس اندر کوٚرُکھ بیٚیہِ جایہِ بیان، بیان کران جناب محمد عربی صلی اللہ علیہ وسلم فرماوان، کالہٕ آسہِ انسان، کالہٕ آسہِ اکھ مومن یہِ یقین تھٲیِتھ کہِ بیٚیِس ایمان وٲلۍ سُنٛد عزت، أمۍ سُنٛد آبرو، چھُ مےٚ پٮ۪ٹھ حرام، نہ ہٮ۪کَس عزت وٲلِتھ، نہ ہٮ۪کَن قتل کٔرِتھ، یِم دۄشوَے چیٖز چھِ مےٚ پٮ۪ٹھ حرام۔ مگر فرماوان، یُتھُے شام واتہِ، شامَس دَپہِ یِہوٚے، نہ، مےٚ چھُ یہِ مارُن چھُ مےٚ ثواب۔ یہِ کُس چیٖز کرنایہِ أمِس ایمان وٲلِس، ییٚمہِ سۭتۍ صُبحٲے چھُ اکھ مومِن دَپان، نہ، بیٛاکھ مومِن مارُن چھُ مےٚ حرام، مگر شام چھُ واتان، دَپان، یِہوٚے مومِن چھُ وۄتھان، یہِ چھُ بیٚیِس مومِنَس قتل کران، بیٚیِس مُسلمانَس قتل کران۔ یہِ کُس ماجرا، یہِ کیٛاہ ماجرا؟ یہِ آسہِ تَمہِ وقتُک تیُتھ بوٚڑ گۄناہ، یُس گۄناہ یُتھُے اِنسان کَرِ، یہِ آسہِ سیوٚدُے أہٕنٛدِس دِلَس لَگان داغ اَکھ، ییٚمہِ سۭتۍ تٔمِس صُبحُک سُہ پَنُن سُہ واقعہ آسہِ یاد روزان، پَنٕنۍ سۄ کَتھ آسہِ یاد روزان۔ بہٕ چھُس دَپان، یہِ چھُ مےٚ بوے، أمۍ سُنٛد یہِ مارُن چھُ مےٚ پٮ۪ٹھ حرام، أمِس عزت والُن چھُ مےٚ پٮ۪ٹھ حرام۔ مگر شام چھُ واتان، یہِ چھُ أتھۍ دۄہَس منٛز تیُتھ گۄناہ چھُ أہٕنٛدِ ذٔریعہٕ گژھان۔ أمِس چھُ دِلَس اندر تیُتھ داغ پٮ۪وان، یہِ چھُ اَمہِ آیہِ گُمراہ گژھان، یہِ چھُ وۄنۍ پننہِ اَتھٕ قتل کران، مگر قتل چھُنہٕ أمِس قتل باسان۔ یہِ چھُ بیٚیِس عزت دار اِنسانَس عزت والان، مگر أمِس چھُ باسان، مےٚ کٔر بٔڑ بارٕ کٲم۔ یہِ چھُ فخرٕ سان بیٚیِس عزت والان، یہِ چھُ فخرٕ سان ممبرَس پٮ۪ٹھ کھڑا گژھان، مےٚ توٚگا بیٚیِس عزت والُن۔ یہِ چھُ فخرٕ سان محسوٗس کران۔ یہِ کیٛاہ وجہ آسہِ؟ دراصل آسہِ أمِس تَمہِ قٕسمُک گۄناہ آسہِ أمۍ کوٚرمُت، ییٚمہِ گۄناہ سۭتۍ أہُنٛد دِل آسہِ آز آلوٗدٕ گوٚمُت، تَمہِ آیہِ آسہِ آلوٗدٕ گوٚمُت کہِ أمِس آسہِ نہٕ گۄناہ وۄنۍ گۄناہ باسان۔ اَمے قٕسمٕکۍ چھِ 14 گۄناہ۔ کۭتیٛاہ گۄناہ؟ یہِ کَتہِ چھُ؟ یہِ چھُ برما پٮ۪ٹھ آمُت یہِ سٲیِل اکھ۔ یہِ چھُ نوتوان، أمِس چھُ کثیر العیال چھُ یہِ، تہٕ اللہ تعالیٰ کٔرِنَس پَنُن فضل، اَسہِ تہِ کٔرِن اللہ تعالیٰ پَنُن فضل۔ تہٕ وۄنۍ وۄتھِ أمۍ سٕنٛدِ خٲطرٕ پانَے وۄتھا کِنہٕ؟ یا اگر کانٛہہ دوست تُہٕنٛدِ خٲطرٕ وۄتھِ تہٕ ییٚمِس یہِ حُب آسہِ، سُہ کٔرۍزیو أمِس بھرپوٗر مدد۔ تہٕ بیٚیہِ کٔرۍزیو مسجد پاکَس تہِ بھرپوٗر مدد، اللہ تعالیٰ کٔرِو خانہ آباد۔ چوٗنٛکہِ اَسہِ چھِ واریاہ دوٗرِ، ییٚمے گامٕکۍ چھِ اَسہِ کینٛہہ دوست، یِم سرینگرَس منٛز کٲم چھِ کَران، تِم چھِ 21 لٔڑکہٕ۔ کۭتیٛاہ؟ 21 لٔڑکہٕ چھِ تِم واسِکۍ، گُنٛڈ ہِنٛدۍ، بیٚیہِ شاید اَکھ وَرا گامُک، شاید گوٚو مےٚ کَنَن فونَس پٮ۪ٹھ بوٗز مےٚ یہِ کَتھ شاید۔ تہٕ بیٚیہِ ییٚمِس نِش تِم کٲم چھِ کَران، تہٕ تِمو کوٚر صُبحٲے فون مےٚ، شاید اوسُکھ یِمَن ییٚتہِ کٮ۪ن تہِ فون کوٚرمُت، تہٕ تِمو چھِ 12 پٔٹۍ شاید، یَس؟ 21 پٔٹۍ، آ، 21 پٔٹۍ۔ آ، 24 نفر چھِ تِم، 24 نفر۔ 21 پٔٹۍ دارِ چھِ تِمو دِژمَژ۔ اللہ تعالیٰ کٔرِنۍ یِہُنٛد دیُن قبوٗل۔ کوٗتاہ عزت چھِ یِم، کوٗتاہ قدر چھِ یِم سٲنِس وننس کران۔ اللہ تعالیٰ کٔرِنکھ یِژھٕے قدر۔ کہِ تِمو کوٚر پنُن یُس ییٚمِس نِش یِم کٲم چھِ کران، سُہ تہِ کوٚر تِمو ماٹِویٹ۔ تِمو چھِ وۄنۍ مِل جُل کے 21 پٔٹۍ دِتمٕتۍ یَتھ مسجد پاکس۔ فرمان، اور تِمو چھِ اَمہِ برونٛہہ چھِ یِمو بیٛاکھ کٲم تہِ کٔرمٕژ۔ مِل جُملہٕ چھِ تِمو یَتھ گُنٛڈ حظ، یہِ گُنٛڈ مسجد مین دروازٕ، تِمو چھُ سُہ پانَے اوٚنمُت۔ اللہ تعالیٰ کٔرِنۍ یہِ خدمت تِہِنٛز قبوٗل۔ اللہ تعالیٰ کٔرِنکھ ناراض گُلزار۔ اللہ تعالیٰ تھٲینکھ بصحت و سلامت۔ یِہِنٛدِ خانہٕ کٔرِنۍ آباد۔ یا اللہ، یِمو کوٚرُے مسجد پاک آباد، ژٕ کر یِہِنٛدِ خانہٕ آباد۔ یا اللہ، یِم تھاوُکھ بصحت و سلامت۔ یِہِنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ خصوٗصاً ووٚن تِمو شاید جاوید صٲب، شاید یُس تِمن سُہ مٲلِک چھُ۔ ہاں، جاوید صٲب۔ یا دوٚپُکھ، تُہٕنٛدِ خٲطرٕ کٔرۍزِ دُعا۔ رۄبا، تٔمۍ سٕنٛدِس کارَس کر برکت، تٔمۍ سٕنٛدِس کاروبارَس کر برکت، تُہٕنٛدٮ۪ن حالَن پٮ۪ٹھ کر رحم۔ یا اللہ، تٔمۍ سٕنٛدٮ۪ن حالَن پٮ۪ٹھ کر رحم۔ تہٕ معزز سامعیٖن، 14 گۄناہ کٔرۍ تِم بیان، 14 گۄناہ چھِ تِم، یِم بیان کٔرۍ جناب محمد عربی۔ واریاہ چھِ، مگر حضرت علی المرتضیٰ کرن بیان ترمذی شریف کتاب الفتنس اندر۔ فرمان، 14 گۄناہ کٔرۍ بیان جناب محمد عربی صلی اللہ علیہ وسلمو۔ یِم 14 گۄناہ میٲنِس اُمتس منٛز گژھن ٲخر زمانس اندر، تمہِ ساتہٕ کم کم بلایہِ گژھن نٲزِل، انشاء اللہ الرحمن۔ امیُک بیان کرو باقین خطابن اندر۔ اکہِ اکہِ تِم 14 گۄناہ کیٛاہ چھِ اور تمیُک سزا کیٛاہ چھُ۔ اللہ تعالیٰ بوٗزِن، اَسہِ تھٲیِن یِمو گۄناہو نِش محفوٗظ، اَسہِ تھٲیِن یِمو گۄناہو نِش محفوٗظ۔ یا اللہ، اَسہِ کر یِمو گۄناہو نِش آزاد۔ یا اللہ، اگر کانٛہہ گۄناہ گار چھُ گوٚمُت، بلکہِ سٲری چھِ گۄناہ گار، یا اللہ، سانٮ۪ن گۄناہن کر عفو۔ یا اللہ، سٲنِس نارس کر گُلزار۔ یا اللہ، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، یِم بٮ۪مار تِمن شفا۔ یا اللہ، حٲضِر بٮ۪مارن شفا، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا۔ یا اللہ، ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا۔ یا اللہ، أسۍ چھِ منٛگان یِم دٲدۍ لد، یِہنٛدٮ۪ن دادٮ۪ن کر دوا، مرضدار ہٕنٛدٮ۪ن مرضن کر شفا۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرٕ مالٮ۪ن کر پنٕنۍ یٲری، عیال بارن کر پنٕنۍ یٲری۔ آمین۔ وصلی اللہ تعالیٰ علیٰ خیر خلقہ سیدنا محمد وعلیٰ آلہ وصحبہ اجمعین۔ تہٕ أسۍ پرو وۄنۍ انشاءاللہ الرحمن، وۄنۍ کرو اختتام أسۍ۔ تہٕ ٲخرس پٮ۪ٹھ چھم گُزٲرِش اکھ کرٕنۍ۔ انشاءاللہ الرحمن چھُ ارادٕ کہِ ییٚتہِ کرو أسۍ عظیم الشان عید میلاد النبی صلی اللہ علیہ وسلم۔ کریو مےٚ پٔتمٮ۪ن ؤرین منٛز ارادٕ تہٕ مگر چوٗنٛکہِ تۄہہِ چھُ معلوٗمٕے حالات تہِ ٲسۍ نہٕ ییٚتہِ ٹھیٖک کینٛہہ، منٛزٕ گوٚو کووِڈ تہِ، اللہ تعالیٰ ہن کوٚر تَمہِ نِش اَسہِ احسان تہٕ برٛونٛہہ کُن تہِ کرِ اللہ تعالیٰ پنُن فضل۔ تہٕ ارادٕ چھُ انشاءاللہ الرحمن أسۍ کرو عید میلاد النبی صلی اللہ علیہ وسلم۔ اُمید چھِ انشاءاللہ۔ تِکیٛازِ راتھ کوٚر مےٚ مُلاقات مولانا عبدالرشید داودی صٲبس سۭتۍ پانے۔ اور یُتُے یوت نہٕ کینٛہہ، چوٗنٛکہِ بہٕ جُڑیوس وۄنۍ تحریک صوت الاولیاء سۭتۍ۔ اور تتہِ گٔے باضٲبطہٕ مےٚ موسٹ welcome کوٚر داودی صٲبن۔ تہٕ سُہ ما آسہِ انشاءاللہ شام تام ما نیرِ سُہ نیٹس تہِ، تہٕ سوشل میڈیاہس تہِ۔ تہٕ سۄ چھِ مُبارکٕچ کتھ تُہنٛدِ خٲطرٕ تہِ اور سانہِ خٲطرٕ تہِ۔ تہٕ پتہٕ کٔر مےٚ پروگرامٕچ تِمن سۭتۍ کتھ۔ تہٕ تِمو دیُت گۄڈٕ انشاءاللہ، تہٕ ڈیٹ دیُت نہٕ تِمو وُنہِ کینٛہہ، تہٕ مگر انشاءاللہ اُمید چھِ انشاءاللہ تِم اَنَن پانَے یور تشریٖف انشاءاللہ، تِکیٛازِ تِم چھِ زیادٕ پَہَم گژھان تحصیٖل کانفرنسَن منٛز۔ تہٕ مگر چوٗنٛکہِ مےٚ کوٚر تِمَن پنٛنہِ آیہِ عرض تِہنٛدِس خدمتَس اندر، بیٚیہِ اوس اللہ تعالیٰ سُنٛدُے کیٛاہ تام کرم تہٕ احسان، قسم بخدا، ییٚلہِ تور ژاے، بہٕ چھُس تہِ وَنان تحدیثی نعمتہٕ خٲطرٕ، باقٕے چھُنہٕ مےٚ یہِ کُنہِ موٗجوٗب وَنُن، تحدیثی نعمتہٕ خٲطرٕ۔ اَمہِ آیہِ چھُنہٕ مےٚ تٔمِس سۭتۍ زٕہٕنۍ اَمہِ آیہِ مُلاقات گوٚمُت۔ گوٚمُت چھُ، مگر اَمہِ آیہِ چھُنہٕ گوٚمُت زانٛہہ۔ ییٚلہِ بہٕ ژاس، قسم بخدا، تِمو کٔر مُسکراہٹ بہٕ وٕچھِتھ۔ اور پَتہٕ کوٚر تِمو مےٚ تَمہِ آیہِ welcome, تَمہِ آیہِ welcome, یِم تَتہِ حٲضِر ٲسۍ، تِکیٛازِ تِمَن تام تہِ واتہِ یہِ کَتھ۔ تَوَے چھُس بہٕ وثوٗق سان یہِ کَتھ وَنان۔ اللہ تعالیٰ دِیِن اَپزِ نِش نجات۔ کہِ حیران گٔے تِم سٲری، دوٚپُکھ، "ییٚمہِ آیہِ أمۍ ژےٚ کوٚرُے welcome, اَمہِ آیہِ چھُنہٕ کٲنٛسے welcome کوٚرمُت۔" شُکر اللہ تعالیٰ ہَس کُن۔ یہِ اوس اللہ تعالیٰ سُنٛد کرم تہٕ احسان، ییٚمِس مولانا عبدالرشید داوودی صٲب اَمہِ آیہِ welcome کَرِ تہٕ اَمہِ آیہِ پنٛنِس سیٖنَس سۭتۍ رَٹہِ۔ تہٕ یہِ چھُ اَکھ فخرُک مقام۔ تِکیٛازِ ان العلماء ورثۃ الانبیاء، عٲلِم چھُ آسان نبی ہٕنٛدِس وراثتس پٮ۪ٹھ۔ بیٚیہِ تہِ مولانا عبدالرشید داوودی صٲب، یُس دُٹوک چھُ۔ اَتھ گٔے کینٛہہ معاملات، تِم کرو وقتس پٮ۪ٹھ پانے بیان۔ کینٛہہ دۄہ وٲتۍ مےٚ تھوڑا آوریرس سۭتۍ زیادٕ پہمتھ، اتھ اوس وجہ یِہوے، تِکیٛازِ وٕنکیٚن کِس دورس اندر، یتھ مُتعلق مےٚ تھوڑا وٕنکیٚن اشارٕ دیُت پننِس خطبس اندر، تِم معاملات گٔے تِم تہِ، تیٖژاہ پرابلم گٔے کہِ ییٚمہِ کہِ سببہٕ مےٚ اصل پٲٹھۍ وۄنۍ جُڑُن پیوٚو تحریک صوت الاولیاء سۭتۍ۔ تِکیٛازِ وٕنکیٚن چھِ پہچان کرٕنۍ واریاہ زیادٕ مُشکل عام لُکن۔ اسہِ نِش چھنہٕ کینٛہہ، اسہِ چھِ پتہ حقیٖقت کیٛاہ چھِ۔ انسان گژھِ آسُن، یہِ ظٲہِر چھُ، تہِ گژھِ بٲطِن تہِ آسُن۔ ٹھیٖک چھا؟ یہِ ظٲہِر، تہِ گژھِ بٲطِن تہِ آسُن۔ یہِ ڈُوَل پالسی گژھِ انسانس آسٕنۍ۔ داوودی صٲب ییٚمہِ ساتہٕ درٛاو، تَمہِ ساتہٕ یۄس آواز ہٮ۪تھ سُہ درٛاو، سۄ چھِ آز تہِ۔ سۄ روزِ مرنہٕ کِس دمس تام انشاءاللہ۔ یوٚتام دُنیا قٲیِم تہٕ دٲیِم چھُ، توٚتام روزِ سۄ کتھ چالوٗ انشاءاللہ۔ دوٚیِم کتھ آسہِ نہٕ۔ منٛزٕ چھو، تۄہہِ چھو پتہٕے، منٛزٕ آے کینٛہہ۔ منٛزٕ اکھ کتھ، کالہٕ اکھ کتھ، صُبحس بیٛاکھ کتھ، کٲلۍ کٮ۪تھ بیٛاکھ کتھ۔ مگر تِمن سۭتۍ گژھِ نہٕ روزُن۔ أسۍ چھِ اہل سنہ والجماعہ، ییٚتہِ اکھ معیار برابر چھُ۔ سُے معیار یُس مقرر کوٚر جناب محمد عربی۔ صحابین پنُن مقام، اہل بیتن پنُن مقام۔ اہل بیت ماننہٕ سۭتۍ گوٚژھ نہٕ صحابن انکار گژھُن، صحابن مٲنِتھ گژھِ نہٕ اہل بیت یِنۍ مٔشراونہٕ۔ ہر کٲنٛسہِ پنُن پنُن مقام۔ تہٕ انشاءاللہ الرحمن اتھ ضمنس اندر چھم گُزٲرِش، لولہٕ سان، محبتہٕ سان، آز نہٕ کینٛہہ، انشاءاللہ یُس نیکسٹ جمعہ آسہِ، لاگو أسۍ امہِ خٲطرٕ کلیکشن کرٕنۍ۔ تہٕ مگر اتھ گژھن سٲری بدِل و جان مدد کرٕنۍ، تِکیازِ یہِ گژھِ یتھ علاقس منٛز اکھ یادگار پروگرام روزُن انشاءاللہ۔ یادگار پروگرام گژھِ روزُن۔ اور یہِ کرو أسۍ انشاءاللہ دارالعلوم کہِ حوالہٕ کرو أسۍ، ناو لگہِ اَمی ذٔریعہٕ کرو أسۍ انشاءاللہ۔ مگر اتھ منٛز چھُ تۄہہِ بھرپوٗر مدد کرُن۔ نہ، یتھ مدد چھِ ونان قدمے سخنے درہمے۔ أزکہِ پٮ۪ٹھے کٔرِو تُہۍ کوٗشِش، أزکہِ پٮ۪ٹھے انشاءاللہ۔ مگر چوٗنٛکہِ مےٚ تھوٚو نیکسٹ جمعہ، یِتھ پٲٹھۍ تۄہہِ میٲنِس وننس پٮ۪ٹھ وٕنیُک تام مسجد پاکس مدد کوٚر، دارالعلومس مدد کوٚر، مگر آز چھُ اَسہِ اَمے حوالہٕ کرُن یہِ دینی پروگرام، عید میلاد النبی صلی اللہ علیہ وسلم۔ اتھ گژھِ گژھُن یادگار مدد، یادگار مدد۔ انشاءاللہ اتھ گژھِ بھرپوٗر مدد گژھُن۔ یہِ گژھِ اکھ ریکارڈ اکھ روزُن انشاءاللہ یتھ ایریاہس اندر کہِ امہِ آیہِ کوٚر ییٚتہِ پروگرامس انشاءاللہ۔ سٲری چھِوا تُہۍ وعدٕ مےٚ کران؟ سٲری چھا وعدٕ کران؟ سٲری چھا وعدٕ کران؟ انشاءاللہ بیٚکِس خطبس اندر، بیٚکِس جمعہس اندر کرٕ بہٕ امیُک اعلان۔ اعلان کوٚر مےٚ أزۍ تہٕ مگر تمہِ دۄہ کٔرۍزیو تُہۍ کوٗشش، ییٚمِس یہِ حُب، اکھ گوٚو حُب تہٕ بیٛاکھ گوٚو کوٗشش۔ کوٗشش چھِ کرٕنۍ حدٕ کھۄتہٕ زیادٕ، ٹھیٖک چھا؟ تمہِ ساتہٕ تِم چندٕ تۄہہِ بنٛد چھِ تھٲومٕتۍ، تِم گژھن یَلہٕ یِن ترٛاونہٕ تہٕ دِل کھوٗلِتھ چھُ مدد کرُن اَتھ کانفرنسہِ۔ اللہ تعالیٰ کَرِو تۄہہِ تہِ آباد، اللہ تعالیٰ کَرِ اَسہِ تہِ آباد۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا۔